ہسا ییٚتہِ بوز سہلابا میانہِ تقدیٖرُک۔ ہسا کم سہلاب چھا مےٚ تہِ یِوان؟ کرٕ کیٛاہ بہٕ یِمن سہلابن؟ کتہِ چھِ وسان یِمن نۄشن پتہٕ یہِ ژۄچو ورٲے یہِ چاے؟ ہسا بٕڈٕ چھُ پتہٕ لگان أتھۍ کاندرِ وانس منٛز نا وارِ پرٛارنس۔ ہسا بیٚیہِ کُس ویلہِ وا روٗد پتہٕ؟ ہے؟ ہے غلام محمدا، ہے؟ ہے غلام محمدا، ژےٚ کیٛاہ پانس فانہِ تُرا ژھُنمُت کٔرِتھ؟ یہِ کیٛاہ چھُے نوٚمُت ٹھیلن منٛز؟ ہسا رجب کاک، یِم چھِ بادام۔ بادام؟ ادٕ کیٛاہ؟ ژٕ چھُکھا پانے کھسان وۄنۍ یِم؟ ہسا وۄنۍ کیٛاہ کر؟ ہے کیٛاہ رووُے؟ وٕچھ، وُمرِ کُس فان کوٚرُتھ نوکری کٔرۍ کٔرۍ پننِس پانس۔ ہے یِم شُرۍ کٔرۍ زِہکھ۔ ہسا تِم کتہِ سا شُرۍ، تِم پننِس پننِس کارس۔ سُہ کتہِ گٔے شُرۍ؟ ہاے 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 ہاے۔ وۄنۍ لوٚگکھا ژٕ بُڈِتھ أتھۍ کارس؟ وۄنۍ کیٛاہ کر، وۄنۍ چھُم کرُن۔ ہسا رجب کاک، ییٖتِس کالس أچھن ہُنٛد گاش، کۄٹھٮ۪ن ہٕنٛز سکتھ چھے، تیٖتِس کالس چھُے پکُن۔ ہے اہن سا، تہِ ہسا چھُ پوٚز، مگر چون شوٗبہِ ہا نہٕ وۄنۍ۔ ہسا رجب کاک، اکھ چیٖز ونے کتھ، ہسا یہِ چھُ ییٚمہِ یٔڈ ہِنٛدۍ تاونہٕ کرُن، اتھ چھُے پکُن، اتھ کیٛاہ کرٕ؟ ہے غلام محمدا، سٲری چھِ ونان یی، وٕچھ سا، أکِس وُمبرِ پوٚرُتھ، کوٚرُتھ پننِس پانس قہرِ تنبیہ۔ ہا، پوٚز چھُ۔ پتہٕ لوگُکھ نوکری، کٔرٕے خۄداین بٔڑ یٲری۔ ہے؟ صحیح۔ گاش اوس تمہِ ساتن یِوان سٲنِس یتھ محلس، ییٚمہِ ساتہٕ ژٕ ڈیوٹی اوسُکھ نیران۔ ہا، ژٕ کیٛاہ سا ونان رجب کاک؟ وۄنۍ آکھ رِٹٲر۔ بہٕ چھُس دپان، رِٹٲر گٔژھِتھ تمام ہُمۍ عزیٖز کاکن تہِ، ہُمۍ ہسا ہُمۍ أمبرن تہِ، تِمو تہِ أنۍ یِمے ریڑِ رِٹٲر گٔژھِتھ۔ گوٚوٕ کیٛاہ تۄہہِ؟ ہسا ژےٚ چھُکھ رِٹٲر گوٚمُت، أنِتھ ریڑِ، اتھ ریڑِ۔ وۄنۍ کرکھا پننِس پانس بیٚیہِ قہر؟ ہسا رجب کاک، کرُن چھُم، کرٕ کیٛاہ؟ ییٖتِس کالس مہ پکہٕ، تیٖتِس کالس چھُم کرُن۔ ہے، تہِ ہسا چھُ پوٚز، نہ کرُن نَے چھُنہٕ کُنے منٛز، کرُن چھُ، مگر حساب سان۔ اہن حظ، وۄنۍ تہِ تہِ چھُ پان پوٚزُے۔ تہِ چھُنہٕ ژَٹُن کینٛہہ۔ وٕنکٮ۪ن اوس چون سُہ ٹایم، وٕنکٮ۪ن گوٚژھ چانٮ۪ن یِمن پَلوَن نہ مُشکٕنۍ اَدفر یِنۍ۔ ژےٚ گٔژھٕے آسٕنۍ وٕنکٮ۪ن صرف خۄداے سَرُن۔ ژٕ گوٚژھُکھ آسُن مسجد کُن پَکان۔ اَدٕ تَتھ اوٚنُتھ یہِ ریڑٕ یَتھ وُمرِ منٛز، دِتہٕ وۄنۍ پانَس بیٚیہِ کھکھرا۔ ہسا کرٕ کیٛاہ وۄنۍ، کرُن تہِ چھُم، ترٛٲیِتھ تہِ ما ژھٕنہٕ پنُن زِراعت۔ بہٕ کتہِ چھُس ونان خۄدا دِیِن نجات، ژٕ ژھٕن ترٛٲیِتھ، مگر حساب سان چھُ پکُن۔ ہسا وۄنۍ کیٛاہ کرٕ، اگر نہٕ وۄنۍ کرٕ تہٕ چھُس تتھ تہِ بدنامٕے۔ سُہ ہسا چھُ ضروٗری، مگر تہِ نہ سا دب زندگی نہٕ کِہیٖنۍ۔ کیٛاہ بہٕ تہِ ہسا پننِس پانس تنبیہ کران۔ أکیٛاہ نۄشہِ لوگ أمۍ بچن لوگُس سخ ودُن تہٕ وۄنۍ درٛایسے بہٕ ژوٚٹ اننہِ۔ اتہِ تہِ چھا کم بھیٖڑ آسان اتھ کاندرِ وانس منٛز؟ ہسا کرو کیٛاہ، یہِ تہِ چھُ پکناوُن۔ وۄنۍ مۄکلٲوتھا چھٲنِتھ کِنہٕ وۄنۍ لٲگِتھ چھانٕنۍ؟ وۄنۍ لٲگِم چھانٕنۍ، وۄنۍ کتہِ مۄکلٲیِم چھٲنِتھ؟ اکھتُے آوُس بہٕ تُہنٛدِ امہِ دجہِ مٔنٛزۍ تہِ، ہسا تتھ ٲسۍ کاوس 10,000 بِہِتھ۔ امہِ میانہِ بادام باغ منٛز؟ ادٕ کیٛاہ؟ ہے، تتھ ٲسۍ کاوس 10,000 بِہِتھ، تِم ژھٕنزیو چھٲنِتھ۔ ہے، کیٛاہ چھُکھ ونان؟ تتھ ٲسیا کاو بِہِتھ؟ ہے، کاوس 10,000 حظ، ژٕ کیٛاہ حظ ونان؟ ہے، بہٕ تہِ ہسا چھانہٕ ہا، تِمو ہسا تُلۍ بتہٕ ڈبہٕ نِوان صُبحٲے تُلِتھ، گژھان پننہِ کامہِ۔ تھٲومٕژ مےٚ بُڈٕ مٲلِس نظرا۔ ہسا، یہِ ہسا چھُے کرُن، اتھ کیٛاہ ونہِ ہٮ۪کھ؟ ہے، کران اوسُس نا، پانس چھے پتہ، مے رگہٕ ژچہِ وُنیُک تام پانس، مے مُسلہٕ وول پانس کٔرۍ کٔرۍ۔ مے چھِ پَے ژٕ اوسُکھ رگہٕ ژٹان زٔمیٖنس، وۄنۍ گوٚو یہِ چھُ کرُن، تِم گٔے نیٖرِتھ، ژٕ کیٛاہ کرِ ہٮ۪کھ؟ توتہِ وٕچھٕ بہٕ، اگرے مےٚ مشورٕ آو، سُہ آسی سُہ بُرزٔلۍ کُل آمُت۔ سُے بوٚڑ کُل یُس سُہ بُرزٔلۍ چھُ، سُے چھُے آمُت، تٔتھۍ چھِ کاو بیٚہوان۔ اچھا، اچھا، نیر ژٕ، بہٕ دِمے نظرا تیٚلہِ۔ نیر تیٚلہِ خۄدایَس حوالہٕ۔ نیر لگے، نیر لگے۔ نیر، نیر۔ اما کوٚت گٔیہِ سٲنۍ یہِ رنٛگ کُکِل؟ دوٚپمَے رنٛگ کُکلی۔ کیٛاہ حظ، ٹٲٹھۍ صٲب؟ کیٛاہ حظ ٹٲٹھۍ صٲب؟ ہے، نیرِ نٮ۪بر، رَٹہِ نم ژۄچہِ زٕ۔ یہِ کیٛاہ حظ؟ رَٹہِ۔ زٕے أنۍ تھَس۔ ہے، زٕے أنۍ تھَس؟ اَہَن۔ ہے، یِمے ہٮ۪سمَکھ زورٕ، زِٹھۍ لحاظے گوکھ تَتہِ۔ تَتہِ چھے وٲرۍ۔ ہے، ژٕ ما چھَکھ دَپان زہر کِنۍ پَکان زٔمیٖن تہٕ ژٕ کھٮ۪کھ أنٛدرٕ کَنۍ ژۄچہِ؟ ہے؟ باقیَن بٲژَن کیٛاہ حظ دِمو وۄنۍ؟ باقیَن بٲژَن کیٛاہ کَرُن؟ ہے، تِمَن ہے دِمو زہر۔ کیٛاہ چھَکھ کَران؟ ہے، دوٚپمَے، جٔجیٖرے ٲس مےٚ ییٚتہِ وَرَنڈَس پٮ۪ٹھ، سۄ کیٛاہ ژوٗر؟ سۄ حظ ٲس أتی وَرَنڈَس پٮ۪ٹھٕے۔ ہے؟ سۄ حظ ٲس أتی۔ ہے، ژٕ کَر کٲم، ہے، نِیِم ژۄچہِ زٕ اَندَر، تھاو أمِس ژوٚٹ وَزناوٕنۍ، پَکہِ اَسہِ کھسو وُڈٕر۔ کیٛاہ گوٚو وُڈٕر؟ تَتہِ کیٛاہ حظ کَرو ٹٲٹھۍ صٲب؟ ہے، تَتہِ ہا گِنٛدو فُٹ بال میچ۔ وُڈرِ کیٛاہ حظ کَرو؟ ہے، گامَن حظ چھِ بادام مۄکلٲومٕتۍ وٲلِتھ۔ ہے، یہِ حظ سَمکھیو مےٚ غلام محمد بِچارٕ۔ ہے، دوٚپُن، بہٕ آس تُہٕنٛدِ تَمہِ بادام باغ مٔنٛزۍ، تَتہِ چھُو کاوو کوٚرمُت طوٗفان تِمَن بادام کُلٮ۪ن۔ ہے، اَن ژٕ ٹوٗکٕر تہٕ ترٛپال، أسۍ حظ چھانو تِم بادام۔ نہ حظ، کالہٕ پٮ۪ٹھ ؤنۍ زِ اَسہِ بِہارٮ۪ن دۄن ژۄن۔ ہو، او، بِہٲرۍ۔ ہے، ژےٚ ہیوٗ کُسٕے بِہٲرۍ چھُ؟ ہے؟ تۄہہِ چھُوے بِہارٮ۪ن پٮ۪ٹھ تھوٚومُت زورٕے؟ ہے، پانہٕ کٔرِو نہ کِہیٖنۍ، تۄہہِ ہے نَلہٕ وُژھ خان یہِ چھُو، ہہ؟ چھانہِ کُس حظ تہٕ تُلہِ کُس حظ؟ چھانہِ کُس حظ تہٕ تُلہِ کُس حظ؟ اَلے، ہے، مےٚ چھُنہ کوٚرمُتُے، ہے، ہُم تُہٕنٛدۍ زٕ چھِ تُلان بَتہٕ ڈَبہٕ تہٕ درٛاے پنٛنہِ کامہِ۔ ہے، تیٚلہِ چھُنہ اَسہِ کَرُن کِہیٖنۍ۔ ہے، بہٕ حظ چھُس رَگہٕ ژَٹان بادام کُلٮ۪ن، رَگہٕ۔ بہٕ حظ چھُس پانہٕ چھانان، مگر گوٚو وۄنۍ کۄٹھٮ۪ن بُجر، وۄنۍ کیٛاہ کَرٕ؟ ہے، وَلَے بہٕ ہا کَرَس بُڈٕ پٲٹھۍ کینٛہہ۔ پَکہِ۔ نہ حظ، ژٕ کیٛازِ تِہُنٛد ناو ہٮ۪وان؟ تِم چھِ حظ بٮ۪گارِ آسان؟ ہے، یہِ ہا گٔے بٮ۪گٲری، ییٚلہِ نہٕ ییٚمِس مٲلِس سَزے، یہِ گٔے بٮ۪گٲری۔ مگر کَتھٕ زیادٕ، نیرِ اَژِ، اَژِ اَندَر۔ اَدٕ کیٛاہ حظ؟ اَژِ اَندَر۔ کَتھٕ کیٛاہ چھِ کَران؟ دَپہِ اِنسان، بَڑٕ تۄرٕ کَرِ یہِ۔ صرف کَتھٕ، صرف کَتھٕ۔ آے لَگَس، آے لَگَس۔ گٔے تَمے چِلہِ ما گوٚو پَہَن ترٛاوٕنۍ۔ ہسا وۄنۍ چھا نۄقصان کَرُن؟ وۄنۍ واتن نہٕ شُرۍ تہٕ وۄنۍ کیٛاہ کَرہوس، ہے؟ پٮ۪ٹھٕ چھُ موسم تہِ بَڑٕ ایاز۔ نہ سا موسما تہِ چھُ آز آیہِ۔ نِچ نِچ رٕژ لوا چھِ پٮ۪وان۔ ہہ؟ ہے، درٛایکھے؟ یہِ کیٛاہ حظ، اکھ سیکنڈ۔ ہے، اَنہِ ترٛپال تہٕ یہِ ٹوٗکٕر یوٗرۍ۔ ما کر اَتہِ کَتھٕ زیادٕ۔ یہِ کیٛاہ حظ؟ کَتھَے اَندَن دۄہَس۔ یہِ کیٛاہ حظ آیَس حظ؟ پَکہِ۔ آہ لَگے، آہ لَگے، آہ لَگے۔ وۄنۍ نہ حظ ٹٲٹھ صٲب میون۔ پَگاہ کَرو بِہٲرۍ زٕ۔ ہے، تۄہہِ چھُوا یِمنٕے بِہارٮ۪ن پٮ۪ٹھ تھوٚومُت؟ ہے، تۄہہِ کیٛاہ چھُو گوٚمُت؟ تُہۍ ہے کھٮ۪وان چٮ۪وان وارٕ کارٕ چھِو۔ ہے، بہٕ چھُس یِتھِس بُجرَس منٛز وُنہِ ڈُکسا ڈُکسا دِوان۔ تۄہہِ چھُوا یِمٕے بِہارٮ۪ن پٮ۪ٹھ تھوٚومُت؟ اللہ تعالیٰ کٔرِنۍ حظ رحم، یِنہٕ حظ بادام کُلۍ پٮ۪ٹھ بۄن گژھکھ۔ ہے، کمٕے پھیال چھی ژَلان ژےٚ نیٖرِتھ، وُنہِ چھُ بادام چھاننہِ اَسہِ گژھنَے۔ پھیال لٲگۍ مےٚ ژَلٕنۍ نیٖرِتھ، کُسٕے گژھِ بادام کُلۍ پٮ۪ٹھ بۄن؟ مےٚ چھُنَے کوٚرمُتُے وُمرِ۔ ہاں؟ نہ حظ، زنٛگن چھُے نہ حظ دود آسان۔ ہے، زنٛگن حظ چھُ دود، تیٚلہِ چھا نۄقصان کرُن؟ ہے، تِمو چھُ کاوو کوٚرمُت فان تِمن بادام کُلٮ۪ن۔ وَلہٕ حظ، ییٚتہِ یوٚت گوٚو، تَتہِ گژھِ نہ حظ بیٚیہِ 2 کِلوٗ، یِنہٕ حظ کھوٚت نہ حظ بۄن گژھکھ۔ ہے، کُسٕے گژھِ بۄن؟ ہے، مےٚ چھُنَے کوٚرمُتُے وُمرِ، بہٕ ہا اوسُس رَگہٕ ژَٹان بادام کُلٮ۪ن، رَگہٕ۔ تِم رَگہٕ چھِ مےٚ رَگہٕ ژَچمَژٕ۔ وۄتھ ژٕ مےٚ سۭتۍ، بہٕ ہاوَے بہٕ کِتھ کٲٹھۍ چھُس آز تہِ رَگہٕ ژَٹان یِمَن بادام کُلٮ۪ن۔ وۄتھ۔ سُہ حظ اوسُے لۄکچار، وۄتھ حظ کھسو حظ تیٚلہِ۔ وۄتھ۔ تُلہِ۔ اَسہِ ما حظ لانٛگہٕ تہِ تُلنہِ؟ آ، لوٚت کَرِ بہانَے لانٛگ۔ اَن حظ لانٛگ۔ پَکہِ، پَکہِ ژٕ، پَکہِ ژٕ، پَکہِ ژٕ۔ لاگ ژٕ چَپٕنۍ، لاگ ژٕ چَپٕنۍ۔ ہے، ژٕ چھکھا وُنہِ ییٚتی؟ ہے، پَکہِ، پَکہِ، ژیر۔ چانہِ موٗجوٗب حظ اوسُس پرٛاران۔ ژیر گژھِ، پٮ۪ٹھٕ حظ چھُ موسم تہِ آز۔ آز حظ چھُ موسم تہِ آیہِ۔ السلام علیکم میانہِ پیٖرا۔ ٹٲٹھۍ صٲب، واپسٕے حظ پھیرو۔ ہے، کیٛاہ گوٚو یہِ پٮ۪ٹھٕے بہن واپسٕے حظ پھیرو؟ یَتھ حظ أنِو رُدٕ پھیٚرۍ۔ ہے، رُدٕ پھیٚرۍ؟ ہے، اَتھ ہے وَنان سُہانا موسم۔ ہے، یہِ ہا گوٚو اَصٕل موسم بادام چھانَس کیُتھ۔ پَکہِ۔ ہاے، تاوَن پیٚتن تٔمِس مٔنٛزِم یٲرِس۔ ییٚمۍ بہٕ یَتھ تاونَس لٔجِس، یَتھ چھا یِژھ چڑٲے؟ ہے، ہے، تٔمۍ مٔنٛزِم یٲرۍ کیٛاہ کوٚرُے بِچارَن؟ ہے؟ مےٚ چھِ حظ پَتہ ییٚتہِ چھِ یِژھ چڑٲے۔ چڑٲے؟ کۄسَے چڑٲے؟ ژےٚ چھُتھ نہٕ خانٛدرٕکۍ دۄہ تہِ بوٗزمُت بٲتھ، ییٚلہِ ژےٚ ییٚتہِ کوٚرہے سٲنِس گرس منٛز؟ ہے؟ نہ حظ، کَتہِ حظ؟ ہے، تَمہِ دۄہ ووٚنہے نے، مَزٕ کیٛاہ چِنگم مِٹھایے، پایَر چڑھایے پے۔ مَزٕ کیٛاہ چِنگم مِٹھایے، پایَر چڑھایے پے۔ سُہ گوٚو یی، یی لگس۔ ژےٚ حظ گٔیی ٹٲٹھۍ صٲب لیٚتٕر مٔشِتھ گرے۔ لیٚتٕر؟ اہن حظ۔ ہے، اَسہِ ہے بادام چھانٕنۍ، لیٚترِ کیٛاہ اوس کرُن؟ ژےٚ ووٚنُتھ حظ بہٕ ژَٹہٕ بادام کُلٮ۪ن رَگہٕ۔ رَگہٕ؟ اہن حظ۔ ہے، لورِ سۭتۍ ہے ژَٹَکھ رَگہٕ، لورِ سۭتۍ۔ ہے، بادام ہے چھِ چھانٕنۍ، پَکہِ۔ ٹٲٹھۍ صٲب، یہِ باغ کُہُنٛد حظ؟ کُس، یہِ باغا؟ اہن حظ۔ یہِ گوٚو ییٚمِس سلیٖم نِس خاندار سُنٛد، أمِس ہا عبدالرشیٖدُن۔ یُس حظ اَسہِ ہمساے چھُ۔ آے لگے، ژےٚ برابر زانہِ ہن۔ اے، کیٛاہ گوٚو، یہِ اکھ باغ گوٚو سون ییٚتہِ پٮ۪ٹھ۔ یہِ اکھ چھا سون باغ؟ آ، یہِ گوٚو سون، وٕچھ باغ کیُتھ۔ توٚریا فِکرِ، ہے؟ نہ حظ، اگرے ژےٚ تیزر چھُے تہٕ مگر زن حظ چھُ گُلمرگ ییٚتہِ۔ ہے، گُلمرگ کیٛاہ ہے گوٚو؟ سۄنہٕ مرگ تہِ ہے کتھا، وٕچھ بۄن کُن نظارہ۔